بے شک وٕنکیٚنَس چھِ کٔشیٖرِ منٛز جوان موت واریاہ زیادٕ گژھان۔ ولی افسوس چھُ تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ سٲنۍ یِم سوشل میٖڈیا چلاوَن وٲلۍ وۄتھان چھِ جوان لڑکن ہٕنٛدۍ، جوان کورٮ۪ن ہٕنٛدۍ، یِم زَن ییٚمہِ دُنیا گٔمٕتۍ چھِ آسان، تِہِنٛدۍ فوٹو اپلوڈ کران۔ آسان گۄڈٕنیتھٕے، بے شک یِہٕنٛز فیملی تہِ آسہِ نہٕ اَتھ چیٖزَس رٲضی کِہیٖنۍ کہِ تۄہہِ گٔژھِو یِہِنٛدٮ۪ن یِمَن فرزندَن ہٕنٛدۍ فوٹو، چاہے کوٗر آسہِ یا لڑکہٕ آسہِ، یِہِنٛدۍ فوٹو اپلوڈ کَرٕنۍ، کیٛازِ اَمہِ سۭتۍ چھُ فقط اذیت گژھان۔ دوٚیِم چیٖز، کورِ ہٕنٛدۍ فوٹو بدون اجازت، کیٛاہ اگر اجازت تہِ آسہِ تَمہِ پَتہٕ تہِ اپلوڈ کَرُن، یہِ چھُنہٕ جٲیِز۔ ہاں، تعزیت نامہٕ آسہِ کٲنٛسہِ دیُن، تَتھ چھُنہٕ اشکال کِہیٖنۍ تہِ نہٕ، تَتنَس تہِ گژھِ حدِ اقل کورِ ہُنٛد بُتھ یُن ژوٗرِ تھاونہٕ۔ ولی متاسفانہ سٲنۍ عزیٖز چھِ، یِمن ہٕنٛدۍ فوٹو بدون یہِ کہِ وٕچھو اَتھ چھا کانٛہہ شرعی جواز کِنہٕ نہٕ، اپلوڈ کران۔ تہٕ ترٛیٚیِم مُصیٖبت چھُ وۄنۍ یہِ کہِ فوٹو اپلوڈ کرنہٕ پتہٕ تہِ چھِ تِمن پٔتۍ کِنۍ آسان بیک گراوُنٛڈ میوٗزِک یا ریکارڈ، نتہٕ بٲتھ، کٲشِرۍ بٲتھ۔ مےٚ ؤنۍتو خۄدا را، اَسہِ اگر نہٕ زِندس یِم بٲتھ، یِم ریکارڈ بوزُن جٲیِز چھُ کِہیٖنۍ تہِ نہٕ، تُہۍ کیٛازِ چھِو أمِس مردس بِچارس، یُس ییٚمہِ دُنیا گُزریومُت چھُ آسان، تٔمِس ایڈ کران؟ جان تہٕ بہتر چھُ یِمو چیٖزو نِش بچو، یِمو چیٖزو نِش روزو دوٗر، یِم کامہِ دِمو نہٕ انجام کینٛہہ۔